بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ مُجہِ تہٕ مُسُر۔ تہٕ چلو کَرو أسۍ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ مےٚ مُجہِ نِمژٕ، یِم چھِ مےٚ تھٲومژٕ کترٲیِتھ، یِمن چھِ مےٚ تھٲومٕتۍ یِم سلایسٕز بنٲیِتھ۔ تہٕ بیٚیہِ چھُ مےٚ ییٚتٮ۪ن نِمُت یہِ مُسُر، یہِ چھُ مےٚ نِمُت لگ بگ 1 کپ، یہِ چھُ مےٚ تھوٚومُت یَتھ منٛز وزناوُن۔ یہِ چھُ ییٚتٮ۪ن سافٹ گوٚمُت، یہِ اوس مےٚ لگ بگ تھوٚومُت 2 گنٹہٕ برٛونٛہہ یَتھ منٛز وزناوُن۔ نِمو أسۍ یَپٲرۍ پریشر کُکر، اَتھ منٛز ترٛاوو أسۍ مَسٹٲرڈ آیِل۔ مَسٹٲرڈ آیِل یُتھُے گرم گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ زِرِ چمچہٕ اکھ۔ زیُر ایڈ کرنہٕ پتہٕ ترٛاوو أسۍ اَتھ منٛز گنٛڈٕ اکھ، یہِ اوس مےٚ تھوٚومُت آلریڈی کترٲیِتھ۔ تہٕ کرو أسۍ گنٛڈٕ ہلکہٕ فرٛاے، یہِ چھُنہٕ اَسہِ زیادٕ فرٛاے کرُن۔ گنٛڈٕ یُتھُے ہلکہٕ فرٛاے گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ مُجہِ تہٕ کرو أسۍ تِم تہِ فرٛاے۔ گنٛڈٕ چھُ اَسہِ تَمی موٗجوٗب تھاوُن کَمٕے گۄڈٕ فرٛاے کٔرِتھ، تاکہِ یِم دَزَن نہٕ نَتہٕ گنٛڈٕ کینٛہہ۔ نَتہٕ اگرے أسۍ گنٛڈٕ گۄڈَے بَناوو گولڈَن برٛاوُن تہٕ پَتہٕ ترٛاوو اَتھ منٛز مُجہِ تہٕ یِم چھِ تیٚلہِ گنٛڈٕ دَزان۔ وۄنۍ چھِ اَسہِ مُجہِ کَرنہِ اَصٕل پٲٹھۍ فرٛاے۔ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ منٛز جِنجَر گارلِک پیسٹ 1 چمچہٕ لگ بگ۔ کرو أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ فرٛاے۔ مُجہِ چھِ ییٚتٮ۪ن فرٛاے گٔمژٕ تہٕ اَتھ منٛز ترٛاوو أسۍ وۄنۍ کینٛہہ مصالہٕ۔ ییٚتٮ۪ن نیوٗ مےٚ یہِ بٲدیان پاوڈر، لیٚدٕر پاوڈر، بیٚیہِ مرژٕوانٛگن پاوڈر 2-3 چمچہٕ تہٕ بیٚیہِ ترٛاوو نوٗن چمچہٕ أسۍ اَتھ منٛز۔ کرو یہِ أسۍ مِکٕس۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ہلکہٕ آبہٕ قطرٕ، تاکہِ یِم مصالہٕ چھِ، یِم گژھن اَصٕل پٲٹھۍ فرٛاے تہٕ دَزن نہٕ یِم کینٛہہ۔ مصالہٕ فرٛاے گژھنہٕ پتہٕ ترٛاوو أسۍ اَتھ منٛز یُس اَسہِ یہِ مُسُر اوس تھوٚومُت سوک کٔرِتھ، یہِ ترٛاوو أسۍ وۄنۍ أتھۍ منٛز تہٕ کرو یہِ تہِ أسۍ 2-3 مِنٹن فرٛاے۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ اَتھ منٛز ییٚتٮ۪ن ہوٚچھ میتھ لگ بگ 2 چمچہٕ تہٕ کرو أسۍ یہِ بیٚیہِ مِکٕس۔ اَمہِ پتہٕ ترٛاوو أسۍ اَتھ منٛز آب، آبَس 2 گِلاس لگ بگ، تہٕ تھاوو أسۍ اَتھ وۄنۍ پٮ۪ٹھٕ ڈَکَن بنٛد۔ دِمو أسۍ اَتھ وۄنۍ ترٛےٚ ٹُہ ژور سِٹیٖم۔ ژورو سِٹیٖمو پتہٕ کرو أسۍ اَتھ یہِ ڈَکَن رِموٗو۔ یُس یہِ مُجہِ تہٕ مُسُر چھِ، یہِ چھِ گٔمٕتۍ تیار۔ یِمن چھُ گوٚمُت، مُسُر تہِ چھُ گوٚمُت سافٹ، مُجہِ تہِ چھِ گٔمژٕ سافٹ۔ ییٚتٮ۪ن چھِ یِمن گرٛیوی تھوڑا کم روٗزمٕژ۔ ییٚتٮ۪ن کرو أسۍ وۄنۍ اَتھ آبہٕ کپ اکھ ایڈ۔ زیادٕ چھُنہٕ اَسہِ آب اَتھ ایڈ کرُن کینٛہہ، خٲلی 1 کپ آب ترٛاوو أسۍ ییٚتٮ۪ن اَتھ۔ بیٚیہِ ترٛاوو یَتھ تھوڑا سا نوٗن، اَتھ کٔرِو مےٚ نوٗن چیک، اَتھ اوس کم۔ تہٕ دِمو اَتھ وۄنۍ أسۍ بیٚیہِ گرٛٮ۪کہٕ زٕ ژور۔ تہٕ لگ بگ 5 مِنٹہٕ پتہٕ کوٚر اَسہِ چیک، یۄس یہِ مُجہِ تہٕ مُسُر اَسہِ روٚنمُت اوس، یہِ چھُ بالکل ریڈی گوٚمُت۔ وۄنۍ کرو أسۍ یہِ سٔرو۔ تۄہہِ اگر سٲنۍ أزِچ سِمپل ریسِپی پسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر۔ بیٚیہِ دیٖزیو پنُن فیٖڈبیک کمنٹ سیکشنس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹراے۔ اللہ حافظ۔